اگر تۄہہِ ٹینکی آسان مُشُک کران تتھ صورتس منٛز تہِ ونہٕ بہٕ کیٛاہ علاج چھُ، تۄہہِ کیٛازِ چھُو ٹینکی مُشُک کران، تتھ تہِ ونہٕ بہٕ علاج. مگر تیٚلہِ ونو علاج ییٚلہِ تُہۍ برابر یتھ ویٖڈیووس برابر 5,000 شیر کٔرِو، تاکہِ غریٖب بِچار بچن تِمن کیٛاہ لگہِ. اسلام علیکم ورحمتہ اللہ وبرکاتہ. مےٚ ؤنۍ تو جناب محترمو، ییٚتنس اگر یِم زیادٕ زٕ چھِ اسہِ کٔرمٕتۍ ڈز ناٹ مین یتھ ٲسۍ أمۍ گۄڈنیتھٕے یِم ٹینکی نِپٕل زٕ پلمبرن گۄڈے زیادٕ زٕ کٔرمٕتۍ، مگر امیُک فٲیدٕ نیوٗ مےٚ بدل اینگلہٕ، مےٚ کٔرۍ یِم یوٗٹِلایز، تہٕ ییٚمہِ سۭتۍ کیٛاہ فٲیدٕ چھُ؟ یا یِم چھا ضروٗری یِم اَسہِ ییٚتنس یِم وینٹٕز تھاوٕنۍ ٹینکی خٲطرٕ؟ اگر یِم ضروٗری چھِ ؤنۍ تو کیازِ چھُ ضروٗری، اگر ضروٗری چھُنہٕ کِہیٖنۍ تہٕ کیازِ چھُنہٕ ضروٗری، یہِ چھُ وَنُن. یہِ چھُنہٕ جِناب محترمہٕ اَمہِ خٲطرٕ کیٚنٛہہ مےٚ کَرِ ٹینکی نِپٕل زٕ، اَمہِ موٗجوٗب تھایِم پَتہٕ ہایٹ، مےٚ کوٚر پٕلَمبَرَس گَرٕ وٲلِس نۄقصان رۄپیہِ ساسَس. وۄنۍ دٔپِو تُہۍ یَتَتھ کیٛازِ چھِ اوٚڑ سفید اوٚڑ یہِ ہسا یہِ نیوٗل؟ تہٕ جِناب محترمو، یہِ چھُ لاسٹ سٹاک ییٚلہِ آسان چھِ ٹینکی گَنٛڈنہٕ پَتَن، وۄنۍ مہ ژَٹو أسۍ ییٚمہِ ٹُکرٕ خٲطرٕ نٔو پایپ یا اَنناوون کَسٹمَر نٔو پایپ. اَتنَس چھُنہٕ اَسہِ کٕہٕنۍ تہِ پرٛابلِم اَتھ چیٖزَس منٛز، تہٕ تَمے موٗجوٗب چھُ اَسہِ وۄزُل تہٕ نیوٗل، سفید تہٕ نیوٗل لوگمُت. اَتھ منٛز چھُنہٕ سفیدَس تہٕ نیٖلِس منٛز کٕہٕنۍ تہِ فرق، یہِ سَمجھیٖزیو گۄڈٕ. یہِ کیٛاہ کٲم دِیہِ اَسہِ فیوٗچَرَس منٛز؟ فیوٗچَرَس منٛز دِیہِ اَسہِ یہِ کٲم کہِ یِتھ کٔنۍ أسۍ ڈیمبَس منٛز رِسایکَل کَرنہٕ خٲطرٕ، رِفرٛٮ۪ش کَرنہٕ خٲطرٕ آبَس فاوُنٹین چھِ دِوان، یُس مےٚ اوترٕ پٔتمہِ لَٹہِ ڈلگیٹَس منٛز ووٚن، تہٕ سیم تھوری چھِ سُہ اَکھ یَتھ منٛز، اگر یَتھ منٛز 48 گٲنٛٹہٕ نہٕ کینٛہہ، 270 گٲنٛٹہٕ تہِ نہٕ کینٛہہ، یَتھ منٛز روزِ رٮ۪تَس تہِ آب، یہِ روزِ اَتھ اِیَر وٮ۪نٹِلیشَن دِوان، بۄن اگر کَمٕے تہِ نیرِ مگر پیٚٹھۍ کِنۍ روزِ اِیَر وٮ۪نٹِلیشَن دِوان، پیٚٹھمِس آبَس روزِ رِفرٛٮ۪ش کَران. یاد تھٲیزیو یہِ کَہانی کہِ یہِ وٕچھو یہِ یَپٲرۍ چھُ، ووٚن تہٕ مےٚ چھِ یَپٲرۍ وٮ۪نٹِلیشَن تھٲومٕژ، ییٚمہِ وٮ۪نٹِلیشَن چھَنہٕ کٕہٕنۍ تہِ کٲم ٹینٛکَرَس سۭتۍ، کیٛازِ یَتھ چھِ منٛزباگَن یُس یہِ فُٹ زٕ فُٹ أسۍ دِوان چھِ، یہِ چھُنہٕ اَندَر، یہِ اَیَر گژھِ نہٕ اَندَر کِہیٖنۍ تہِ، یہِ چھُ اورٕ کہِ دَباو سۭتۍ نیران اَسہِ آب، یورٕ گژھِ نہٕ اَتھ کِہیٖنۍ تہِ. اِسلیے یاد تھٲیزیو، پرٛٮ۪شرَس پرٛٮ۪شَر بَناونَس منٛز چھِنہٕ اَکٕے ٹرٛک آسان کِہیٖنۍ تہِ، یا پٕلَمبَر کٲم چھِنہٕ اَکٕے ٹرٛک کِہیٖنۍ تہِ، اَتھ منٛز چھِ ساسہٕ بٔدۍ تِمہٕ کامہِ، تِم ٹرٛکہٕ یِمَن زِندگی بھر چھِ اِنسانَس ہیٚچھنَس لَگان، اور تَمہِ پَتہٕ اِمپلِمٮ۪نٛٹ تِم کَرنَس ٹایم لَگان، تَمہِ پَتہٕ چھُ اِنسان بَنان پٕلَمبَر، نَتہٕ چھِ نَتہٕ چھِنہٕ فُل فِٹَر. فِٹَر میٖنٕز جِناب محترمو، سایٹ ایٚگزیکٹِو چھُ اَکھ ؤرکِنٛگ سُپَروایزَر، بیٛاکھ نَفرا چھُس لاگ سا قٲدِر کاکا یَپٲرۍ سیرِ، سُہ چھُ لاگان. اِسلیے اَسہِ چھُنہٕ تہِ بَنُن کینٛہہ، اَسہِ چھِ سُپَروایزِنٛگ کَرٕنۍ، اَسہِ چھِ پانَے کَران سُہ کَمپٕلیٖٹَس منٛز. یاد تھٲیزیو، یۄس یہِ وٮ۪نٹِلیشَن چھُ، یہِ وٮ۪نٹِلیشَن چھِ 110% ضٔروٗری ٹینکِیَن منٛز، تاکہِ غریٖب بِچار بَچَن، تِمَن کیٛاہ لَگہِ رۄپیہِ ہَتھ لَگہِ تہٕ پایپہِ ٹُکرٕ کھڑا کَرنَس تِم بَچَن، تِمَن روزِ آب رِفرٛٮ۪ش، آب چھُنہٕ اَتھ ایٚکٕسپیر گژھان. یہِ تھٲیزیو یاد میٛٲنۍ کَتھ، آب اَصلی اگر وٕچھو آب چھُنہٕ ایٚکٕسپیر گژھان کِہیٖنۍ. یاد تھٲیزیو ایٚکٕسپیر کیٛاہ چیٖز چھُ گژھان، ایٚکٕسپیر چھُ یُس یہِ پٕلاسٹِک چھُ آسان، اَتھ چھِ آسان پَنٕنۍ تھِکنٮ۪س، پَنُن اَکھ سُہ مٮ۪قدار آسان، اگر یَتھ منٛز زیادٕ ٹایم أسۍ آب تھاوو یہِ دِی مُشُک، یہِ دِی مُشُک. ؤنِو تُہۍ بوٹلہِ منٛز، مِنرَل بوٹلہِ منٛز چھِ آسان آب آسان، اگر سُہ أسۍ ٹھنٛڈٕ یَتھ فِرٛجَس منٛز تھاوو نہٕ کِہیٖنۍ یا کولڈ سٹورَس منٛز تھاوو نہٕ کِہیٖنۍ، سُہ تہِ گژھِ پھلاب. کیٛازِ یاد تھٲیزیو، اَکُے چھُ سُہ اَکھ چیٖز اَکھ دُنیاہَس منٛز یُس نہٕ ایٚکٕسپیر چھُ سُے گژھان، سُہ گوٚو آب. مگر آبَس کُس چھُ ایٚکٕسپیر کَران؟ آبَس چھُ پَتہٕ ایٚکٕسپیر کَران کہِ یہِ سُہ گوٚو پٕلاسٹِک، کَمپٔنی چھِنہٕ اَتھ منٛز کانٛہہ رولٕے کانٛہہ، کۄس تہِ پٕلاس آسہِ ژےٚ تۄہہِ چھُو وٕچھُن جِناب محترمو، رایِس ٹٲڈ چھا، یہِ چھُ تۄہہِ وٕچھُن یۄس تہِ کَمپٔنی تہِ لٲگِو، رایِس ٹٲڈ تہٕ ٹٮ۪مپرلی کیٛاہ نَنہِ تۄہہِ، اگر کُنہِ تہِ کَمپٔنی ہُنٛد لوگو آسہِ اَتھ چھُ آسان پٮ۪ٹھ کَنۍ آر لیٚکھِتھ یا آسہِ ٹی ایم لیٚکھِتھ، اگر ٹی ایم چھُ یعنی ٹٮ۪مپری مارٕک، اگر آر چھُ یعنی کہِ یہِ چھِ سٮ۪نٹرل گورمٮ۪نٛٹَس منٛز رَجِسٹرٛیشَن. یوٗتاہ سٲنۍ نالیج کَتہِ آسہِ أکِس لۄکٹِس مۄکٹِس پٕلَمبَرَس پَتہ، وۄنۍ ؤنۍ تو تُہۍ پاسہِ خۄدا مےٚ، یوٗتاہ کَتہِ چھُ وٕنۍ پٕلَمبَرَس لۄکٹِس مۄکٹِس پَتہ. اَمہِ خٲطرٕ چھُ کِفایت جافرِ سِمپٕل فالو کَرُن، تۄہہِ چھُنہٕ بیٚیہِ کٕہٕنۍ چیٖزٕے ژھانٛڈُن، نہ چھُ تۄہہِ اوٚلوٗ بَنُن کُنہِ جایہِ، نہ چھُ تۄہہِ وِو کٲنٛسہِ دِنۍ، نہ چھُ تۄہہِ پونٛسہٕ کٲنٛسہِ دِنۍ، کِفایت جافرِ کٔرِو فالو. کِفایت جافری چھُ آل اِن وَن. جِناب محترمو، بیٚیہِ خۄدایَس حوال، جِناب محترم وٕچھو، نَرِ تانۍ ہۄکھنایو مےٚ ریش تانۍ سفید مےٚ تۄہہِ پٔڑۍ پٔڑۍ، مگر توتہِ نہٕ بَدلایہِ کِہیٖنۍ. ویٖڈیو کٔرۍزیو شِیر، اگر نَے آز ویٖڈیو شِیر کوٚرُو نہ کِہیٖنۍ، دوٚیمہِ لَٹٮ۪ن کَرو بہٕ کٲم جِناب محترمو، دوٚیمہِ لَٹٮ۪ن لاگو بیٚیہِ تِتھَے کٔنۍ جِناب محترمو اَدلہِ بَدل ویٖڈیو بَنایہِ، یِتھ کٔنۍ مےٚ پَلَس تَل بَنایا ویٖڈیو، کیٛازِ بہٕ چھُس دِوان نالیج. یاد تھٲیزیو وۄنۍ تۄہہِ جوک ووک سایڈَس کُنَن سٲلِم مٲنِتھ کہِ یہِ وٮ۪نٹِلیشَن چھو 110% ضٔروٗری، ییٚتہِ تہِ کُنہِ جایہِ ٹینکی لٲگِو یہِ وٮ۪نٹِلیشَن چھُ تھاوان، ٹاپٕچ وٮ۪نٹِلیشَن گژھِ ضٔروٗری تھاوٕنۍ. بیٚیہِ خۄدایَس سوال، مِلو بیٚیہِ کُنہِ أکِس ویٖڈیوَس منٛز.